یہِ اکھ بدن پاکا دِماو، یہِ سوزہاو ژٕ أمِس اِمامس، ییٚمِس تَگہِ۔ قسم تَمہِ زہرُک۔ ہے، بہٕ وٕچھٕ بدن پاک۔ بہٕ وٕچھٕ بڑِ بدن پاک۔ یا غریب بغداد۔ خدایا، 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 سٔتمِس اِمامس چھُے قسم، سانٮ۪ن مُشکِلاتن کر آسان۔ سانٮ۪ن دادٮ۪ن کر آسان۔ کُس آسہِ سُہ؟ کُس روزِ سکینہ بے پتھر؟ کُس جوانہ بے پتھر؟ مےٚ چھُنہٕ باسان اِمام بارس منٛز روٗزِو پتھر یہِ۔ ہے، نیرِ۔ یہِ اکھ بدن پاکا دِماغ، یہِ سوزٕ ہا سٲنِس اِمامس، ییٚمِس تَگہِ، قسم چھُ تٔمۍ سٕنٛدِس تَگہِ زہرُک۔ ہے، بہٕ وٕچھٕ پنٕنۍ بدن پاک، بہٕ وٕچھٕ پنٕنۍ بدن پاک۔ یا غریٖب بغداد۔ غریٖب بغداد۔ خدا کٔرِنو بس، خدا کٔرِنو نیٖرِو دُنیا آباد۔ بس۔ کیٛاہ کرو؟ اگر تُہۍ تٔتی مطمئن گٔژھِو، بہٕ پَرٕ۔ ییٚلہِ زہر دیُت مورو۔ یہِ پتہٕ بس۔ اورٕ کٲنٛسہِ ووٚن، "تیٚلہِ میٛانہِ مُسافِرو، مرنہٕ وِزِ کٔرۍتَم کۭتیاہ اَصٕل۔" خدایا قسم چھی، تٔمۍ سٕے زہر نبی امام چھِ۔ یِم یتھ مجلسہِ منٛز حاجت مند، تِمن سارنٕے کر حاجات روا۔ یِم بیمار، یِم یتھ محلس منٛز بیمار، یِم ہسپتالن منٛز بیمار، یِمو التماس دعا کوٚر۔ مےٚ چھُ پانس معصوم بیمار۔ قسم چھی امام حسین علیہ الصلوۃ والسلام سٕنٛز تشنگی ہُنٛد۔ سارنٕے بیمارن کر شفایہِ کُلی عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ یِم یتھ 24مِس پٮ۪ٹھ مومنین عزادار حٲضِر ٲسۍ آسان، وۄنۍ چھِ چٲنِس جوارس کُن آمٕتۍ۔ پروردگارا، تِہنٛزٕ قبرٕ کر پُر نوٗر۔ یِم یتھ دۄہس لول ٲسۍ بران، پروردگارا، تِم درٛاے ییٚمہِ دُنیا۔ پروردگارا، تِہنٛزٕ قبرٕ کر پُر نوٗر۔ یِم یور مرثی بوزنہِ آز آمٕتۍ، یِہنٛدۍ خانہٕ کر آباد، یِہنٛدٮ۪ن مُشکلاتن کر